السلام علیکم دوستو، امید ہے کہ آپ سب خیر و یہِ چھِ سٲنۍ گٲڑۍ ییٚتٮ۪ن، چھِ اَسہِ تھٲومٕژ ییٚتٮ۪نَس یارِ شِہلِس۔ بَڑٕ زبردست وِو چھُ ییٚتٮ۪ن۔ MM ولاگس کٔرۍزیو سبسکرایب، فالو، شیئر تہٕ لایک ضروٗری۔ ییٚتِچ خوٗبصوٗرتی کِژھ باسے یَتھ ولاگس منٛز، کمنٹن منٛز لیکھزیو ضروٗر۔ پننٮ۪ن دُعاہن منٛز کٔرۍزیو دوستو یاد۔ دِیِو تیٚلہِ اجازت، خدا حافظ دوستو۔